3، شِکشارتھی بندھوو۔ آز چھُ اَسہِ پَرُن خوٗن تہٕ خوٗنٕچ کٔمی۔ اَمیُک چھُ گۄڈٕنیُک حصہٕ۔ تۄہہِ چھِ پتہ زِ خوٗن کیٛاہ گوٚو؟ خوٗن چھُ زِندگی ہُنٛد اکھ دٔریاو۔ اَمہِ ورٲے ہیٚکہِ نہٕ اِنسان زِندٕ روٗزِتھ۔ خوٗن چھُ اِنسان سٕنٛدِ زِندٕ روزنہٕ خٲطرٕ سٮ۪ٹھاہ ضروٗری۔ اِنسان سٕنٛدِس جِسمَس منٛز چھِ 5 لیٖٹر خوٗن۔ یہِ خوٗن چھُ رَگَن ہٕنٛدِ ذٔریعہٕ جِسمہٕ کِس پرٛٮ۪تھ حِصَس منٛز واتان۔ مُختٔلِف حِصَن تام خوٗن واتناونٕچ کٲم یہِ کُس چھُ کران؟ یہِ کٲم چھُ دِل کران۔ دِل چھُ یہِ واتناونٕچ کٲم کران۔ خوٗن چھُ وۄزلٮ۪ن دانن، وۄزلٮ۪ن ذرن، یِمن أسۍ وَنان چھِ RBC، red blood cells. اَمیُک نارمل تعداد چھُ أکِس زنانہِ منٛز آسان 45 لَچھ پٮ۪ٹھٕ 55 لَچھ فی کیوٗبِک مِلی میٖٹر۔ مردن منٛز چھُ یہِ 55 لَچھ پٮ۪ٹھ 60 لَچھ تام اَمیُک تعداد آسان، یِمن وۄزلٮ۪ن دانن ہُنٛد تعداد آسان أکِس خوٗنَس منٛز۔ اگر خوٗن ییٚمہِ مقدار نِش کم گژھِ، تہٕ تَتھ چھِ وَنان اینیمیا۔ تَتھ چھِ وَنان انیمیا۔ اینیمیا گوٚو خوٗنٕچ کٔمی۔ خوٗن کیٛاہ کٲم چھُ کران؟ اَتھ منٛز چھِ سفید تہٕ وۄزٕلۍ ذرٕ آسان۔ وۄزلٮ۪ن ذرن منٛز چھِ اکھ عنصر یُتھ تہِ آسان، یتھ أسۍ وَنان چھِ ہیموگلوبِن۔ شاہ ہٮ۪نہٕ وِزِ جسمس منٛز آکسیجن واتناوان تہٕ رگن ہٕنٛدۍ ذٔریعہٕ جسمہٕ کٮ۪ن تمام حصن تام واتان۔ یِہوٚے چھُ شاہ کہِ ذٔریعہٕ جسمہٕ منٛز کاربن ڈاے آکسائیڈ نٮ۪بر کڑان، یُس کہِ سانہِ جسمہٕ خٲطرٕ چھُ واریاہ خطرناک۔